السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، سون عنوان چھُ بدنٕچ صفٲیی۔ پیارے بچو، راتھ پَرے اَسہِ اَمیُک فٔسٹ پیرا۔ راتھ پَرے اَسہِ کہِ جراثیم کیٛاہ گوٚو تہٕ خوردبیٖن کیٛاہ گوٚو تہٕ بدنَس پٮ۪ٹھ کِتھ کٔنۍ چھِ مَل پٮ۪وان تہٕ اَتھ منٛز جراثیم ؤتھِتھ چھِ اِنسان بٮ۪مار پٮ۪وان تہٕ اورٕ تہٕ دوٗر روزنہٕ باپتھ کٕمَن چیٖزَن ہُنٛد خیال چھُ اِنسانَس تھاوُن۔ پیارے بچو، یہِ پَرے اَسہِ راتھ۔ آز چھِ اَسہِ پیارے بچو پَرُن کہِ اسلم اوس اکھ بچہٕ اکھ، اسلم چھُ رُت شُر، سُہ چھُ بدن صاف تھاوان۔ آز پرو أسۍ کیازِ چھُ اسلم رُت شُر تہٕ سُہ کِتھ کٔنۍ چھُ بدن پنُن صاف تھاوان۔ اسلم چھُ سُلے نِندرِ وۄتھان، اَتھٕ بُتھ چھلان تہٕ سرٛان کران، بُرشہِ سۭتۍ چھُ دَنٛد صاف کران، کُنہِ کُنہِ دۄہ چھُ مسواک تہِ کران، مستَس چھُ تیٖل متھان تہٕ کنٛگوٗ کران، پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ پیارے بچو، اسلم کیٛازِ چھُ رُت؟ اسلم کیٛازِ چھُ اصل؟ کیٛازِ کہِ أمِس منٛز چھُ اصل گُن، اصل عادات، اصل اطوار چھِ أمِس منٛز، اسلمس منٛز۔ توے چھِ اسلمس ونان أسۍ، اسلم چھُ رُت شُر۔ اسلم چھُ سُلے نِندرِ وۄتھان۔ اسلمُن اکھ اصل عادت اکھ چھِ کہِ سُہ چھُ نِندرِ سُلے وۄتھان۔ یُس اِنسان سُلے وۄتھِ نِندرِ، سُہ چھُ ہر کانٛہہ کٲم پنٕنۍ ہٮ۪کان وقتس پٮ۪ٹھ کٔرِتھ۔ اَتھٕ بُتھ چھلان تہٕ سرٛان کران، تہٕ تٔمۍ سٕنٛز روزمرہ کٲم چھِ، ییٚلہِ سُہ نِندرِ وۄتھان چھُ، سُہ چھُ اَتھٕ بُتھ چھلان تہٕ بیٚیہِ سۭتۍ سۭتۍ سرٛان تہِ کران۔ گوٚو، سُہ چھُ پرٛٮ۪تھ صُبحٲے اَتھٕ بُتھ چھلان، سرٛان کران، پنُن بدن تھاوان صاف۔ بُرشہِ سۭتۍ چھُ دَنٛد صاف کران، سۭتۍ سۭتۍ چھُ بُرُش تہِ کران، ییٚمہِ سۭتۍ سُہ پنٕنۍ دَنٛد صاف کران چھِ، یِمن پٮ۪ٹھ مَل چھُ آسان، میٖل چھُ آسان لوٚگمُت۔ کُنہِ کُنہِ دۄہ چھُ مسواک تہِ کران۔ کانٛہہ کانٛہہ دۄہ چھُ سُہ تہِ یِوان، یَتھ منٛز اسلم مسواک تہِ کران چھُ۔ مستس چھُ تیٖل متھان تہٕ کنٛگوٗ کران۔ اسلم چھُ مستس تیٖل دِوان، بیٚیہِ سۭتۍ سۭتۍ اَتھ کنٛگوٗ تہِ کران، یہِ مس تھاوان سیوٚد پٲٹھۍ، اصل پٲٹھۍ تھاوان یہِ مس تہِ۔ پرٛٮ۪تھ ہفتہٕ چھُ نَم کاسان۔ یِم نَم چھِ، پرٛٮ۪تھ ہفتہٕ چھِ أمۍ رُٹیٖن تھوٚومُت پَنُن کہِ یہِ چھِ پرٛٮ۪تھ ہفتہٕ نَم تہِ کاسان، نَم تُلان نیل کٹرٕ سۭتۍ۔ رٕتۍ شُرۍ چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خیال تھاوان۔ یِم رٕتۍ شُرۍ چھِ آسان، یِم چھِ اسلمٕنۍ پٲٹھۍ بدنٕچ صفٲیی ہُنٛد خاص خیال تھاوان۔ پیارے بچو، اَسہِ تہِ پَزِ اسلمٕنۍ پٲٹھۍ رُت، تۄہہِ تہِ پَزیو اسلمٕنۍ پٲٹھۍ رُت شُرۍ بَنٕنۍ۔ یِتھ کٔنۍ اسلمس منٛز کریکٹر چھِ صفٲیی ہٕنٛدۍ، یِتھ کٔنۍ اسلمس منٛز عادات تہٕ یِم اطوار چھِ واریاہ نیک، تِتھَے کٔنۍ پَزنو تۄہہِ تہِ نیک اطوار پانَس منٛز پٲدٕ کَرٕنۍ، ییٚمہِ سۭتۍ تۄہہِ تہِ لوٗکھ وَننو، یِم تہِ چھِ رٕتۍ شُرۍ۔ پیارے بچو، یہِ اوس سون أزیُک سبق۔ دِیِو اَسہِ اِجازت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔